آو تہِ یوٗرۍ، آو تہِ یوٗرۍ۔ رس رس ؤنۍتو، بہٕ وَنو خبر۔ کَمہِ حظ ساتہٕ دوستدارو؟ کَمہِ ساتہٕ؟ وۄنۍ ما چھُ کٕہٕنۍ اِمام حُسین؟ کٕہٕنۍ چھُس نہٕ۔ کٕہٕنۍ۔ گرا وٕچھان پرٛوگرام۔ اَتہِ ما کٕہٕنۍ گژھان نظرِ؟ کٕہٕنۍ نہٕ گژھان نظرِ۔ یِمن شہیٖدن کوٚرُن آلو۔ یِم نا یِم اجسام پیٚمٕتۍ چھِ۔ یِمن کوٚرُن آلو۔ دوٚپنکھ، ؤتھِو نا تھوٚد۔ ؤتھِو نا تھوٚد، کٔرِو نا یٲری مےٚ تہٕ یِمن اہلِ حرمن، یِمن اہلِ حرمن۔ علماء ونان، دپان، یہِ بدن چھُ وۄتھان تھوٚد۔ لبیک یا حسین، لبیک یا حسین۔ کمہِ ساتہٕ دوستدارو؟ ییٚلہِ امام حسینس مٲرِکھ۔ آے تھوٚد وۄتھنو دردِ لولو، ییٚلہِ امام حسینس مٲرِکھ۔ ییٚلہِ امام حسینس مٲرِکھ۔ أنِس صٲب، أنِس صٲب۔ بہٕ منٛگہٕ أتی دُعا، أتی منٛگہٕ دُعا، أنِس صٲب۔ حضرت علی مرتضیٰ شفیع مظلوم۔ بیمارو بیمار دار۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل۔ آمین۔ امام حسین مسافر پانو شہنشاہ کربلا امام حسین چھُ واحد یُتھ شہید یس ٲس تیٖژاہ مسافری آمٕژ۔ یہِ چھُ باقین صبوٗر، باقین صبوٗر، یعنی یُس مظلومی پانے چھُ ودان، پانے چھُ پننِس پانس ژھۄپہٕ تہِ کرناوان۔ کیازِ کانٛہہ چھُس نہٕ روٗدمُت یُس ونہس، یا حسین، ژھۄپہٕ کر۔ امام حسین مسافر ییٚلہِ امام حسینس پٔرِو أتی اکھ صٲب۔ پٔرِو اکھ صٲب، اکھ زبان، اکھ زبان پٔرِو۔ اکھ زبان پَر۔ ییٚلہِ سُہ فوج موٗد کُنُے روٗد اَدٕ امام حسین تنہا۔ ییٚلہِ سور فوج موٗد اکھ سون مظلوم۔ کیٛاہ اوس کران مظلوم کربلا امام حسین؟ کیٛاہ اوس کران سید الشہداء؟ اوس وٕچھان دٔچھُن۔ واے میون ہیوٗ کس گوٚو خدایا، ادٕ اوس دٔچھُن۔ اوس دٔچھُن۔ فریاد۔ فرمان امام حسین، یا فرسان الهیجا، اے میانیو شیر دلو، اے تُہۍ کتہِ شیٚنگوٕ؟ حضرت عباس کتہِ شوٚنٛگ؟ ادٕ نرِ تُلۍ تُلۍ میل کران۔ مجلس منٛز عباس بایے ژھایے کتہِ رو۔ زمین کربلا ہلیو بس، یہِ یاد فرمٲیشی کرو دعا، مےٚ کُس تھپھ کرِ بایو؟